ڈاکٹر بھائی ییٚلہِ وٕچھ، أمۍ ووٚن، دوٚپُن، أمِس چھِ شُگر لیول گٔمٕژ کم، أمِس چھُ ہارٹ بیوٗٹھمُت۔ مےٚ دوٚپُس، یہِ حظ ؤنِو مےٚ وُنۍ، ڈاکٹرن کیٛازِ ووٚن نہٕ مےٚ؟ دوٚپُن، تٔمۍ وُچھ نہٕ کِہیٖنۍ۔ دوٚپُن، وُنہِ یِتھَے کٔنۍ گٔے مےٚ 10-15۔ تِمو ووٚن ڈاکٹرس، دوٚپُن، یہِ چھےٚ ڈاکٹر سٕنٛز لاپروٲہی۔ پتہٕ کٔر ڈاکٹرس خلاف ژوٚٹ اَسہِ FIR۔ FIR چھِ درٕج وٕنکیٚس تھانس منٛز۔ ڈاکٹر چھُ، سُہ چھُ بنٛد وٕنکیٚس۔ ناظرین، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک واقعہ کے بارے میں جو LD hospital میں پیش آیا ہے۔ ناظرین کرام، پالاپورہ بڈگام کی فیملی جو ہے، اس کا یہ کہنا ہے کہ ڈاکٹروں کی لاپرواہی کی وجہ سے اس بچے کی ڈیتھ ہوئی ہے۔ اس کا فادر جو ہے، اس کا یہ کہنا ہے کہ ڈاکٹر اسے اچھے طریقے سے ٹریٹ کر رہے تھے۔ میں نے ڈاکٹروں کو یہ بھی کہا تھا کہ نہیں، اس کے گلے میں ہچکچاہٹ ہو رہی ہے۔ ڈاکٹروں نے اس فادر سے یہ کہا ہے کہ نہیں، یہ بچہ ٹھیک ہے۔ چلو ناظرین کرام، سب سے پہلے ہم یہ جاننے کی کوشش کریں گے کہ آخر فیملی کا کیا کچھ کہنا ہے اس کے حوالے سے۔ لیکن تب تک ہم یہ نہیں کہہ سکتے کہ ڈاکٹروں کی لاپرواہی کی وجہ سے اس بچے کی ڈیتھ ہوئی ہے، جب تک پولیس پوری طرح سے انویسٹیگیشن نہیں کرے گی۔ چلو ناظرین، سب سے پہلے ہم یہ جاننے کی کوشش کریں گے کہ فادر کا کیا کچھ کہنا ہے اس کے حوالے سے، اس کے بعد ہم بات کرتے ہیں۔ ٹھیٖک۔ اَسہِ دِتُکھ اوترٕ پَتہٕ بَٹوارِ دۄہ دِتُکھ ڈیٹ، دوٚپُکھ، تۄہہِ ہسا کَرو نَیہِ بَٹوارِ۔ ٹھیٖک۔ ڈیٹ تھوٚوُکھ اَسہِ یَتھ پٮ۪ٹھ فایلہِ پٮ۪ٹھ لیکھِتھ۔ ڈاکٹر صٲب چھِ اَسہِ، ڈاکٹر امریٖنا میم، پروردگار کٔرمٕژ سۄ اَصٕل، اَصٕل ڈاکٹر بھاے چھِ سۄ۔ تٔمۍ دِژ اَسہِ ریٖل ویٖل، دوٚپُکھ، تُہۍ کٔرِو سا ریٖل ویٖل۔ اَسہِ کٔر ریٖل ویٖل، کٔر اَسہِ اَصٕل پٲٹھۍ پیشَنٹَس، پرٛٮ۪تھ دۄہ چھِ أسۍ کَران ریٖل اَصٕل پٲٹھۍ۔ ٹھیٖک۔ تٔمِس باسے یہِ برٛٮ۪سوارِ دۄہ کیٛاہ تھوڑا پرٛابلِم بَچَس منٛز، دوٚپُن، یہِ بَچہٕ چھُ کَران موٗمٮ۪نٛٹ کَم، أمِس کَرو برٛٮ۪سوارِ دۄہ یہِ سٔرجری۔ ٹھیٖک۔ اَسہِ اوس ڈیٹ نَتہٕ بَٹوارِ دۄہ، اَسہِ کٔر برٛٮ۪سوارِ دۄہ یہِ سٔرجری۔ ییٚلہِ اَسہِ سٔرجری برٛٮ۪سوارِ دۄہ کٔر، بَچہٕ زاو اَصٕل پٲٹھۍ۔ مِسِز درٛاے مےٚ اَصٕل پٲٹھۍ، ہوش ووش اَصٕل پٲٹھۍ۔ بَچہٕ نیوٗ بۄن، بَچَس دیُت دۄد وۄد، بَچَس کٔر ویکسیٖن، بَچہٕ درٛاو ٹھیٖک اَصٕل پٲٹھۍ۔ دۄن دۄہَن چھُ بَچہٕ چٮ۪وان دۄد اَصٕل پٲٹھۍ۔ راتھ ییٚلہِ أسۍ یور شامَس بٲگۍ 12 بَجہِ بٲگۍ، 10 بَجہِ چانو أسۍ بَچہٕ دۄد، پَتہٕ چانو أسۍ بیٚیہِ شۄنٛگ سُہ، پَتہٕ چانو أسۍ 12 بَجہِ بیٚیہِ، 12، 12:30۔ 12:30 چیوٚو بَچَن دۄد، بَچہٕ شۄنٛگ۔ بَچہٕ ووٚتھ لگ بگ 3 بَجہِ، 3 بَجہِ ہیوٚت أمۍ وَدُن، أسۍ ؤتھۍ، گٔے وٕچھ، تُل مےٚ بَچہٕ تھوٚد، مےٚ دوٚپ، أمِس چھےٚ لٔجمٕژ بۄچھِ۔ ییٚلہِ حظ مےٚ بَچہٕ تہِ تھوٚد تُل، بَچہٕ دیُن مےٚ ماجہِ نِش، مےٚ دوٚپ، بَچہٕ چیٚیہِ دۄد۔ بَچہٕ ییٚلہِ مےٚ ماجہِ نِش، أمۍ نہ حظ رٔٹ نہٕ دۄد کِہیٖنۍ۔ مےٚ دوٚپ، بَچَس چھِ ذرا پرٛابلِم، أمِس چھِ گژھان گنٛڈ ہی، ہِکۍ ہی ہیٚتِس۔ مےٚ باسیو، کیٛازِکہِ مٲلۍ سٕنٛز دَگ چھِ زانان بَچے۔ بہٕ ووٚتھُس تہٕ گوس بَچہٕ واڈَس منٛز۔ بَچہٕ واڈَس منٛز ییٚلہِ بہٕ گوس، اَتہِ ہوو مےٚ ڈاکٹر صٲبَس۔ ڈاکٹر صٲبَن ییٚلہِ وٕچھ، أمۍ کھُلٲو أمِس پَلو، ڈایپَر کھُلووُن، گِد تہِ ٲس أمۍ بَچَن کٔرمٕژ اَصٕل پٲٹھۍ۔ أمۍ دِژ أمِس نظر وظر، دوٚپُن، یہِ چھُ ٹھیٖک۔ اَتھٕ سۭتۍ دِژ نظر وظر، مِشیٖن لٔجنَس نہٕ۔ چوب دیُتنَس پٔکِتھ، دوٚپُن، یہِ چھُ بَچہٕ ٹھیٖک، ژٕ نہِ۔ مےٚ ووٚن أمِس، مےٚ دوٚپ، ہسا چھِ ۂٹِس یِتھ کٔنۍ گژھان دٔلیٖل۔ دوٚپُن، یہِ چھُنہٕ پَرواے کینٛہہ، یہِ چھُ گژھان۔ دوٚپُن، نِن ژٕ، ژٕ أنۍزٮ۪ن 3 گٲنٛٹہٕ بیٚیہِ۔ سُہ لگ بگ ووٚن أمۍ، 3 بَجہِ نیوٗ مےٚ۔ ییٚلہِ حظ مےٚ یہِ، بہٕ ووتُس واڈَس منٛز بۄن، واڈَس منٛز ووتُس بہٕ بۄن، اوٚڑ گٲنٛٹہٕ گوٚو، مےٚ نیوٗ یہِ بیٚیہِ مِسِز یہِ، مےٚ ووٚن، ژٕ چھِ أمِس دۄد۔ تہٕ ڈاکٹر صٲب ووٚن، یہِ چھُ ٹھیٖک۔ ییٚلہِ مےٚ بیٚیہِ نیوٗ یہِ بَچہٕ، ییٚلہِ مےٚ یہِ ڈاکٹر صٲب بیٚیہِ نی یہِ مِسِز نِش، مِسِز نِش اوٚن أمۍ دۄد وۄد، مےٚ روٗد نہٕ اِنصاف۔ مےٚ تُل، مےٚ نیوٗ بَچہٕ بیٚیہِ اَمے ساتہٕ۔ ییٚلہِ مےٚ تور واتنوو، تَتہِ ٲس ڈاکٹر باے بدل۔ ییٚلہِ ڈاکٹر باے تَتہِ وٲژ، ڈاکٹر باے ییٚلہِ وٕچھ، أمۍ ووٚن، دوٚپُن، أمِس چھِ شُگر لیول گٔمٕژ کَم، أمِس چھُ ہارٹ بیوٗٹھمُت۔ مےٚ دوٚپُس، یہِ حظ ؤنِو مےٚ وُنۍ، ڈاکٹرن کیٛازِ ووٚن نہٕ مےٚ؟ دوٚپُن، تٔمۍ وُچھ نہٕ کِہیٖنۍ۔ دوٚپُن، وُنہِ یِتھَے کٔنۍ گٔے مےٚ 10-15 دۄہ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس کیس کی جلد سے جلد تحقیقات ہو جائے، تاکہ لوگوں کو یہ پتہ چل جائے گا کہ آخر بات کیا ہے۔ چلو ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔